إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد رسول الله صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون. وقال النبي صلى الله عليه وسلم: العبادة في الحرج كهجرة إلي. رواه مسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا وذرياتنا من النار. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم اشف مرضانا ومرضى الحاضرين. اللهم اشف مرضانا ومرضى الغائبين. اللهم اشف مرضانا ومرضى السائلين، واغفر لموتانا وموتى المؤمنين. وصلى الله على النبي وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. سبحان اللہ، غوث اعظم ناو چھُ بِہِتھ ژےٚ۔ سبحان اللہ، غوث اعظم ناو چھُ بِہِتھ ژےٚ۔ امہِ ناوٕ زونُکھ کوٗت پرہیزگار خۄدایا۔ امہِ ناوٕ زونُکھ کوٗت پرہیزگار خۄدایا۔ داتا تہِ ژٕے، گنج بخش ژٕے، مشکل کشا چھُکھ ژٕے۔ داتا تہِ ژٕے، گنج بخش ژٕے، مشکل کشا چھُکھ ژٕے۔ کتہِ نیک بندن یوٗت اختیار خدایا۔ کتہِ نیک بندن یوٗت اختیار خدایا۔ امام اعظم امتُک معصوم پیغمبر۔ امام اعظم امتُک معصوم پیغمبر۔ چھا عٲلمس کیُتھ یُتھ لقب شوٗبِدار خدایا؟ چھا عٲلمس کیُتھ یُتھ لقب شوٗبِدار خدایا؟ مذہب چھُ تی ثٲبت از سردارِ مدینہ۔ مذہب چھُ تی ثٲبت از سردارِ مدینہ۔ لوٗکو بنٲومٕتۍ ژور مذہب دار خدایا۔ لوٗکو بنٲومٕتۍ ژور مذہب دار خدایا۔ کوٚر اہلِ حوثو اجتہادُک ناو استعمال۔ کوٚر اہلِ حوثو اجتہادُک ناو استعمال۔ نوٗرس بنووُکھ نار، نارس نوٗر خدایا۔ نوٗرس بنووُکھ نار، نارس نوٗر خدایا۔ سبحان اللہ، غوث اعظم ناو شوٗبی ژےٚ۔ امہِ ناوٕ زونُکھ کوٗت پرہیزگار خدایا۔ سٲری تعریف اللہ تعالیٰ ہس حق۔ بیش بہا درود و سلام کائنات کِس لا شریک امام حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ مےٚ چھِ انتہٲیی خوشی۔ اکہِ طرفہٕ چھُس بہٕ بٮ۪مار، یہِ چھِ میانٮ۪ن رفیٖقن پتہ، مگر بیٚیہِ طرفہٕ چھِ مےٚ واریاہ خوشی ییٚلہِ بہٕ وانی گُنٛڈ چہِ مسجد اندر چھُس یِوان، یہِ زٲنِتھ کہِ دیٖنی لحاظہٕ چھُ یہِ اَسہِ ماتامال۔ دیٖنی لحاظہٕ چھُ وانی گُنٛڈ اَسہِ ماتامال۔ بہٕ وَنہٕ، یِمن نہٕ پتہ چھِ، تِمن آسہِ، شروٗعاتس چھُ ییٚتے پٮ۪ٹھ ووتمُت یہِ توحیٖدٕچ، یہِ صاف دیٖنُک آلو سٲنِس علاقس اندر۔ مےٚ اوس بابہٕ صٲب ونان، اللہ تعالیٰ کٔرِن تِمن غریٖقِ رحمت، حٲضرن ہٕنٛدٮ۪ن امواتن سان۔ دوٚپُن، أسۍ ٲسۍ کٔژ تام نفر گامس اندر یتھ دعوتس سۭتۍ جُڑیمٕتۍ، مگر گرٕ منٛز اوس اکھ اکھ نفر، نفر زٕ ژور ٲسۍ۔ پتہٕ ٲس نہٕ بنان نٔنۍ پٲٹھۍ کتھ تہِ کرٕنۍ، کیازِ گرٕ اوس اَسہِ مُخٲلِف۔ مگر سرینگرٕ پٮ۪ٹھٕ اوس مولوی صٲب کھسان، مولانا نور الدین علیہ رحمہ یا مولانا غلام نبی مبارکی علیہ رحمہ۔ دوٚپُن، وٕنکٮ۪ن چھا تُہُنٛد تبلیغ کرُن، دیٖنس پتہٕ پتہٕ پکُن، دیٖنس پیروی کرٕنۍ، یہِ چھَنہٕ سخ۔ أسۍ ٲسۍ میٖٹِنٛگ آسان وانی گُنٛڈس اندر، پتہٕ کِتھ پٲٹھۍ نیرہو گرِ؟ یہِ میٖٹِنٛگ ٲس اٹینڈ آسان کرٕنۍ رٲژ ہٕنٛزِ 12 بجہِ۔ از کیٛاہ لگہِ میٲنِس جوانس مزٕ؟ أمِس آلو چھُ کرنَے آسان تہٕ أمِس چھِ آسان وٲتمٕتۍ برونٛہہ کُن۔ دوٚپُن، پتہٕ ٲسۍ أسۍ نفر ژور، اَسہِ ٲس پتہ أسۍ کتھ کمرس اندر چھِ شۄنٛگِتھ۔ بہٕ اوسُس نیران، مےٚ اوس بیٛاکھ یار پننِس مکانس کمرس اندر شۄنٛگِتھ۔ بہٕ اوسُس مٮ۪نٛگن پھوٚل تُلان، ترٛاوان اتھ دارِ، أمِس اوس ٹھس گژھان۔ یہِ اوس بۄن وسان، گرِکۍ ٲسۍ شۄنٛگمٕتۍ آسان۔ یہِ اوس وارٕ وارٕ وسان بۄن۔ یِتھے پٲٹھۍ ٲسۍ یِمن بیٚیہِ دۄن ساتھین تہِ تُلان۔ امہِ پتہٕ ٲسۍ نیران راتھ کیُتھ۔ حالات ٲسۍ صحیح، حالات ٲسۍ رٕتۍ۔ امہِ پتہٕ ٲسۍ راتھ کیُتھ نیران، 10، 11 بجے ٲسۍ واتان وانی گُنٛڈ۔ ییٚتہِ ٲسۍ کران میٖٹِنٛگ اٹینڈ، ییٚتہِ ٲسۍ درس بوزان، یُس سرینگرٕ پٮ۪ٹھ یِوان اوس مولوی صٲب آسان۔ پتہٕ ٲسۍ راتھ کیُتھُے بیٚیہِ کھسان، سحرٕ برونٛہہ ٲسۍ بیٚیہِ پننٮ۪ن کمرن اندر واتان۔ دوٚپُن، واریاہس کالس چھِ اَسہِ یِتھے پٲٹھۍ یہِ دعوت برونٛہہ پکنٲومٕژ، یِتھے پٲٹھۍ یہِ دعوتس پیروی کٔرمٕژ۔ ٲدۍ ییٚمہِ ساتہٕ افضل صٲبن فون کوٚر، مےٚ اوس نہٕ صحت ٹھیٖک کینٛہہ۔ مےٚ دوٚپ، بابہٕ صٲب، میون چھُ اوسمُت راتھ کیُتھ گژھان وانی گُنٛڈ۔ مےٚ چھُ دۄہلہِ گژھُن، مےٚ چھِ گٲڑۍ، بہٕ کیٛازِ گژھٕ نہٕ؟ یہِ چھُ سُہ مِشن، یَتھ مِشنس کٔرِو رٲچھ، یَتھ مِشنس کٔرِو آبیٲری، لڑایہِ جھگڑو بغٲر۔ دیٖن ہیٚچھِو، دیٖن ہیٚچھنٲیہوٗکھ۔ یہِ زندگی چھِ قلیٖل، زندگی چھِ کم۔ پننٮ۪ن زِٹھٮ۪ن کٔرِو عزت، پننٮ۪ن لۄکٹٮ۪ن سۭتۍ ورتٲیِو شفقت، پننِس نظمس بٔرِو لول۔ لول بٔرِو ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ یتھ پُرفتن دورس اندر ییٚتہِ کتھ کرٕنۍ چھِ سٮ۪ٹھاہ مُشکِل وٕنکٮ۪ن کِس زمانس اندر، مگر یتھ زمانس اندر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "العبادة فی الحرج کہجرة الی"، یُس مےٚ حدیث مبارک بیان کوٚر۔ حرجُک آسہِ زمان، اتھ زمانس اندر عبادت کرن وول جوان، عبادت کرن وٲجِنۍ موج، بیٚنہِ، کوٗر، بُزرگ، زن کٔرٕن میٲنِس شہرس کُن ہجرت، یُتھُے ثواب چھُس۔ وانی گُنڈس اندر چھُ جوان، یِہوے چھُ کردار وول، یِہوے چھُ کریکٹر وول، یِہوے چھُ پننِس منہجس لول بران۔ یِہوے چھُ فتنہ تہٕ فسادو نِش پنُن پان بچاوان، یتھ پُرفتن دورس اندر ڈرگس نِش پنُن پان بچاوان، شراب نِش پنُن پان بچاوان۔ یہِ دٔپِن، معموٗلی عمل چھُس بہٕ کران، بفرمودے محمد رسول اللہ۔ فرمووُکھ، زن کٔرٕن میٲنِس شہرس کُن ہجرت، مدیٖنس کُن۔ واتنٲیِن مےٚ تہٕ حٲضرن۔ تمنا چھُوا سارنٕے؟ آسہِ نا وٕنکٮ۪ن یہِ ساتھ؟ آسہِ نا یتھ جماعتس اندر کانٛہہ نتہٕ کانٛہہ ریشہِ سفید، ییٚمۍ سُنٛد آمیٖن بوزِ ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ، اسہِ سارنٕے کرنایہِ زیارت حرمین شریفین۔ آمین یا رب العالمین۔ شرف اصحاب الحدیث چھِ کتاب، بازرٕ چھِ میلان۔ شرف اصحاب الحدیث، صفحہ نمبر 21 پٮ۪ٹھ چھُ حضرت ابو سعید خدری رضی اللہ تعالیٰ۔ مےٚ چھُ تۄہہِ حدیث مبارک بوزناوُن مسلم کہِ حوالہٕ، کتاب المساجدُک حدیث مبارک۔ راوی چھُ یِہوٚے ابو سعید خدری رضی اللہ تعالیٰ۔ یہِ چھُ سُہ صحاب، حیات چھُ وُنہِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ یہِ کرن بیان شرف اصحاب الحدیث کتابہِ اندر، دپان، بہٕ ییٚلہِ پننہِ گرِ اوسُس نیران گلیو مٔنٛزۍ، کوچو مٔنٛزۍ، اتہِ ٲسۍ مےٚ مدیٖنٕکۍ نُندٕ بٲنۍ سمکھان، مدیٖنٕکۍ لۄکٕٹۍ لۄکٕٹۍ جوان سمکھان، لۄکٕٹۍ بچہِ سمکھان۔ یِمن اوس سلام کران ابو سعید خدری رضی اللہ تعالیٰ عنہ، السلام علیکم یا اہل الشباب۔ اے مدینہ کیو نُندٕ بانیو، تۄہہِ چھُ سلام کران نبی سُنٛد یار حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ۔ سلام کٔرِتھ اوسُکھ فرماوان، انتم خلوفنا و اہل الحدیث بعدنا۔ پنٕنۍ تواریخ تہِ گژھِ یاد آسٕنۍ۔ بعضے چھِنہ أسۍ کھوژناونہٕ یِوان، سٲنۍ جوان، پتہ گژھِ آسٕنۍ، سامان گژھِ آسُن مکمل، چھرٕ چھُنہٕ چلاوُن۔ سون سامان چھُ قال اللہ و قال رسول اللہ۔ یُس جوان کھوژناونہٕ یِوان، یہِ چھِ وہابین ہٕنٛز جماعت، کۄٹن ہٕنٛز جماعت، کھۄنوٹین ہٕنٛز جماعت۔ یِم چھِ اوترٕ درٛٲمٕتۍ، یِمن گٔے کٔژ تام ؤری۔ ییٚلہِ ژےٚ کانٛہہ وَنی، تُہۍ کر پٮ۪ٹھ؟ دٔپِس، ینہٕ پٮ۪ٹھ قال اللہ، ینہٕ پٮ۪ٹھ قال رسول اللہ۔ ابو سعید خدری رضی اللہ تعالیٰ عنہ چھُ مدینہ کٮ۪ن بچن ونان، سلام بوٗزِو، تُہی چھِو سٲنۍ خلیفہ، اسہِ پتہٕ وننیو تۄہے اہل الحدیث۔ گوٚو، یہِ ناو اوس بارسس آمُت۔ صحابہ ٲسۍ پننِس پانس پسند کران ناو اہل الحدیث۔ یِہوٚے ابو سعید خدری رضی اللہ تعالیٰ عنہ کران بیان۔ فرماوان، فرمو رسول اللہ صلی اللہ علیہ وسلم، اذا دخل احدکم المسجد، مسلمانو، میانیو امتیو، میانیو یارو، قیامتس تام ینہٕ والیو مسلمانو، ییٚلہِ تۄہہِ منٛز کانٛہہ اکھ مسجد دٲخل گژھِ، ظہر ٲسِن یا عصر، مغرب ٲسِن یا عشاء، فجر ٲسِن یا کانٛہہ تہِ وقت ٲسِن، ییٚلہِ تۄہہِ منٛز کانٛہہ مسجد منٛز دٲخل گژھِ، سُنتُک طریٖقہٕ، مسنوٗن طریٖقہٕ چھُ، أسۍ ژانو گۄڈٕ دٔچھُن کھۄر۔ یہِ چھِ پتہ اَسہِ سارنٕے، چھَنا؟ أسۍ ژانو گۄڈٕ دٔچھُن کھۄر مسجدِ اندر۔ اَمہِ پتہٕ پرو دعا، بسم اللہ والصلاة والسلام علی رسول اللہ، اللہم اغفر لی ذنوبی وافتح لی ابواب رحمتک۔ ییٚلہِ مسجد منٛز دٲخل ٲسِو گژھان، رۄبس ٲسِو زارٕ پارٕ کران، رۄبا، کھولکھ نا سانہِ خٲطرٕ رحمتٕکۍ دروازٕ۔ رۄبا، یہِ جماعت چھے آمٕژ پنٕنۍ پنٕنۍ حاجات ہٮ۪تھ چانہِ دربار۔ مسجد منٛز چھِ جمع، ترٛٲے گرٕ ساروٕے، أسۍ چھِ زارٕ پارٕ کران، کر تہٕ سانٮ۪ن گۄنہن مغفرت، سوز تہٕ سانٮ۪ن بیمارن شفا، کر تہٕ سانٮ۪ن قرض دارن قرضس ادا، کر تہٕ مرض دارن مرضس شفا، کر تہٕ پننِس رحمتس امیدوار۔ آمین یا رب العالمین۔ ییٚلہِ کانٛہہ سا مسجد اَژِ، یُس وقت آسہِ، دٔچھُن کھۄر ژونُن، یہِ دعا پوٚرُن، بیٚہنہٕ برونٛٹھ پرِ زٕ رکٲژ نٮ۪ماز۔ اتھ چھُنہٕ رُکاوان کانٛہہ وقت۔ ممنوع وقت یُس چھُ، نصف النہار وِزِ یا آفتاب طلوع گژھنہٕ وِزِ یا غروب گژھنہٕ وِزِ، اگر امہِ ساتہٕ تہِ مسجد اژو، نٮ۪مازِ ہُنٛد ٹایم چھُنہٕ کینٛہہ، امہِ ساتہٕ تہِ ہٮ۪کو بیٚہنہٕ برونٛہہ پٔرِتھ زٕ رکٲژ نٮ۪ماز تحیۃ المسجد۔ یہِ چھُ حُکم محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ وۄنۍ ییٚلہِ أسۍ ابو داؤد کھولو، کتاب الطہارہ، ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان، فرماون، ان رجلا دخل المسجد، شخص آو، مسلمان آو، یہِ گوٚو مسجد دٲخل۔ شخص آو، یہِ گوٚو مسجد دٲخل، فصلى ركعتين۔ مسجد منٛز اوس نہٕ نٮ۪مازِ ہُنٛد ٹایم امہِ ساتہٕ، بیٚہنہٕ برونٛہہ پجن زٕ رکٲژ۔ پرِ نا؟ پرنہِ چھس۔ پجن زٕ رکٲژ نٮ۪ماز۔ ییٚلہِ نٮ۪ماز مۄکلٲوٕن پٔرِتھ، امہِ پتہٕ چھُ بِہِتھ یہِ شخص مسجدِ اندر زٕ رکٲژ پرنہٕ پتہٕ۔ ابو داؤد کتاب الطہارہ، 360 حدیث نمبر، ترمذیس اندر تہِ حدیث مبارک، 147 حدیث مبارک۔ ییٚلہِ أمۍ نٮ۪ماز مۄکلٲو پٔرِتھ، ثم قال، امہِ پتہٕ لوٚگ دعا کرنہِ در دربارِ حضرت اللہ، اللهم ارحمني ومحمدا ولا ترحم معنا أحدا۔ اے عرش والا، بہٕ ژاس چٲنِس گرس اندر، مےٚ پٔرۍ تحیۃ المسجد زٕ رکٲژ، وۄنۍ چھُس زارٕ پارٕ کران، مےٚ کر رحم، بیٚیہِ کر رحم محمد رسول اللہ صلی اللہ علیہ وسلم، اسہِ بغٲر مہٕ کر کٲنٛسے رحم۔ یِنہٕ وٲلۍ مُسلمانن موٚنگ رحم، رب العالمینس کوٚرُن دعا، مےٚ تہٕ نبی رحمتن پٮ۪ٹھ کر رحم، اسہِ سۭتۍ مہٕ کر بیٚیہِ کٲنٛسہِ رحم۔ مگر مسجد اندر چھِ تشریف فرما محمد رسول اللہ۔ یِمو بوٗز یِم الفاظ۔ فقال النبي صلى الله عليه وسلم، أمِس فرمو نبی رحمتن صلی اللہ علیہ وسلم، ہے میانہِ یارا، ہے مسلمانا، لقد تعجرت واسعا، رب سٕنٛز رحمت چھِ سٮ۪ٹھاہ وسیع، ژےٚ کیازِ کٔرٕتھ یہِ تنگ؟ ژےٚ کیازِ کٔرٕتھ یہِ رحمت تنگ؟ تسٕنٛز رحمت چھِ سٮ۪ٹھاہ وسیع۔ ان رحمتی تغلب غضبی، رب چھُ پانے فرماوان، میٲنۍ رحمت چھِ میٲنِس غضبس پٮ۪ٹھ غالب۔ سُہ چھُ سٮ۪ٹھاہ رحمت وول، سُہ چھُ ژوٗرس تہِ کھیاوان، سُہ چھُ بدماشس تہِ کھیاوان، سُہ چھُ بے نمٲزِس تہِ کھیاوان، سُہ چھُ کٲفرس تہِ کھیاوان، سُہ چھُ مُسلمانس تہِ کھیاوان۔ ژےٚ کیازِ کٔرٕتھ تسٕنٛز رحمت محدوٗد؟ ژےٚ کون موٚنگُتھ رۄبس، رۄبا، سارنٕے مُسلمانن کر رحم۔ ژےٚ اوسُے منٛگُن سارنٕے مُسلمانن کر رحم۔ رۄبا، أسۍ تہِ چھِ دست بدعا چانہِ دربار۔ رب العالمین، پٔتمہِ لٹہِ ییٚلہِ بہٕ یور آس، حالات ٲسۍ نہٕ ٹھیٖک کینٛہہ۔ تمہِ ساتہٕ ٲسۍ واریاہ بُزرگ ییٚتہِ تِم، یِم نہٕ وٕنکیٚس مےٚ نظرِ چھِ گژھان کینٛہہ۔ اللہ تعالیٰ ؤلِن تِمن سارنٕے پننِس رحم و کرمس اندر، تِمن کٔرِن جنت الفردوسس اندر جاے۔ رب العالمین، جنت الفردوسس اندر کرُکھ جاے۔ ونن والٮ۪ن تہٕ بوزن والٮ۪ن ہٕنٛدٮ۪ن امواتن سان اسہِ زِندن تہِ کر مغفرت۔ گرِ چھِ وٲلدٕ بیمار واریاہ کالہٕ پٮ۪ٹھ، رب العالمین شفایہِ عاجل کرُس عطا، شفایہِ کامل کرُس عطا۔ أسۍ تہِ چھِ أمۍ سٕے رب العالمین سٕنٛدِس دربارس اندر آمٕتۍ۔ واز چھُ تۄہہِ واریاہ بوٗزمُت۔ مےٚ ووٚن نا، میٲنۍ مٲلۍ چھُ ہیوٚچھمُت ییٚتے واز، ییٚتے دیٖن۔ زارٕ پارا کرہوس۔ تیا؟ دپُس، چھِ آمٕتۍ آشتھ برتل خدایا، چھِ آمٕتۍ آشتھ برتل خدایا، ژےٚ روٚس اَسی ما چھُ کانٛہہ یاور خدایا۔ رب، أسۍ چھِ پنٕنۍ پنٕنۍ حاجات ہٮ۪تھ آمٕتۍ چانہِ دربار۔ از کر سٲنۍ حاجات روا، رب، از کر سٲنۍ حاجات روا، رب، از کر سٲنۍ حاجات روا۔ بیمار دٲری چھُ ربا، از سوز سانٮ۪ن دادٮ۪ن شفا، از سانٮ۪ن دادٮ۪ن شفا۔ آمین یا رب العالمین۔ بیٚیہِ کیٛاہ وَنہِ ہٮ۪س؟ دَپُس، چھِ أسۍ مسکیٖن آگاہ، داد رس چھُکھ ژٕ زُو زٲژَن کُن پرور خدایا۔ اگر کینٛہہ دی تہِ کانٛہہ پتہٕ لاگہِ پامن۔ ربا، نہ چھِ أسۍ دٔچھُن گژھان، نہ چھِ أسۍ کھووُر گژھان، نہ چھِنہٕ أسۍ کانٛہہ مُشکِل کُشا مانان، نہ چھِنہٕ أسۍ کانٛہہ غریٖب نواز مانان۔ اَسہِ چھِ چانے رزِ کٔرمٕژ تھپھ، أسۍ گژھو نہٕ کُنہِ جایہِ۔ دَپُس، اگر کانٛہہ دی تہِ کینٛہہ پتہٕ لاگہِ پامن۔ وۄنۍ مدد اَسہِ پانہٕ کر پیغام خدایا۔ ربا، أسۍ چھِ پرژھٮ۪نۍ، نٮ۪بر چھُنہٕ بنان نیرُن۔ مول چھُ پریشان، موج چھِ پریشان، اولاد چھُ پریشان، کوٗر چھِ پریشان، جماعت چھِ پریشان، جماعتٕکۍ زِٹھۍ چھِ پریشان۔ اَسہِ چھِ اَکٲے اُمید، سُہ گوٚو اگر مدد کرِ ذاتِ ذوالجلال حضرت اللہ۔ یہِ گوٚو ٲستٕے گوٚو نا؟ اگر بیٚیہِ کرہوس بیٛاکھ زارٕ پارا، دَپُس، قیامت دۄہ گوٚژھُکھ اَسہِ رٲزۍ روزُن۔ یہِ دُنیا چھِ عارضی زندگی، چھَنا؟ وٕنکٮ۪ن چھِ خبر صُبحس آسوا یا نہ آسوا۔ دُنیا چھُ عارضی، یہِ گژھِ ختم۔ ییٚتہِ موٗد نہٕ کانٛہہ بتہٕ دادِ۔ موٗدا کانٛہہ؟ ؤنۍتن، دیٖتن پامہٕ لوٚکھ۔ مگر محشر میدانس اندر ییٚلہِ کھڑا کرِ رۄبِ کائنات، امہِ پتہٕ آسہِ سۄ زندگی یۄس ابداً ابد آسہِ، یۄس نہٕ فنا گژھِ زانٛہہ۔ دَپُس، قیامت دۄہ گوٚژھُکھ اَسہِ رٲزۍ روزُن تہٕ چاوُن گوٚژھ نبی کوثر خدایا، تہٕ چاوُن گوٚژھ نبی کوثر خدایا۔ رۄبا چاوناوکھ نا مےٚ تہٕ حٲضرن، سانٮ۪ن مالٮ۪ن ماجٮ۪ن چاوناو، سانٮ۪ن اولادن چاوناو، سانِس ذُریاتس چاوناو، حٲضرن تہٕ مےٚ چاوناو، یِمن تانۍ آواز واتن تِمن چاونٲوزِ حوضِ کوثرٕچ تریش از دستِ مبارک محمد رسول اللہ۔ امہِ خٲطرٕ چھُ فارمولا۔ چھِنہ أسۍ سٲری یژھان اَسہِ گوٚژھ چاوناوُن تریش؟ امہِ خٲطرٕ چھُ فارمولا، درود خوان بٔنۍ زِ، ژوٚر درود پرن وول بٔنۍ زِ محمد رسول اللہ۔ فرمووُکھ، یُس ژوٚر درود پرن وول آسہِ، زیادٕ درود پرن وول آسہِ، سُہ آسہِ ہمساے محشر کِس میدانس اندر، جنتس اندر محمد۔ پران ٲسۍزیو۔ لُکھ چھِ دپان، یِم چھِنہٕ پرنٕے۔ ؤنِن۔ أسۍ دپان، اگر مجلس منٛز 1000 لٹہِ یی اسمِ مبارک ہٮ۪نہٕ محمد رسول اللہ، یہِ چھُ سون ایمان۔ اگر 999 لٹہِ درود پوٚر، بخیل چھِ أسۍ دپان، سُہ گوٚو بخیل انسان، اکہِ لٹہِ پوٚرُن نہٕ کینٛہہ۔ کیازِ نبیو فرمو، "البخیل ذکرت عنده فلم یصل علی۔" بخیل چھُ سُہ، کنجوس چھُ سُہ، ییٚمۍ میون اسمِ مبارک بوٗز، پتہٕ پوٚرُن نہٕ صلی اللہ علیہ وسلم۔ سون ایمان، ییٖتہِ لٹہِ بوزو اسمِ مبارک، تیٖتہِ لٹہِ درود، مگر درود۔ یہِ گژھِ نہٕ میڈ اِن کشمیر آسُن، یہِ گژھِ نہٕ میڈ اِن یوٗ پی آسُن، یہِ گژھِ سُے درود آسُن یتھ مۄہر ترٲو محمد رسول اللہ۔ ییٚلہِ أسۍ سُے درود پرن وٲلۍ آسو، کٔمِس صاحبس؟ مشکات ییٚلہِ تُہۍ کھوٗلِو، فرمو رسول اللہ صلی اللہ علیہ وسلم، "من صلی علی محمد"، ییٚمۍ انسانن درود پوٚر نبی رحمتن صلی اللہ علیہ وسلم، درود پٔرِو، ییٚمہِ ساتہٕ پٔرِو تَمہِ ساتہٕ، اتھ چھنہٕ گرٛٮ۪نٛد، 33 لٹہِ، 10 لٹہِ، 100 لٹہِ، ییٖتہِ لٹہِ ژےٚ خۄش چھُے تیٖتہِ لٹہِ۔ گژھ درودٕے یوت پَر، مہ منٛگُس پننہِ خٲطرٕ، منٛگن والٮ۪ن ہٕنٛدِ کھۄتہٕ زیادٕ کری عطا حضرت اللہ جل جلالہ جل۔ مگر درود گژھِ آسُن۔ فرمووُکھ، ییٚلہِ تُہۍ درود ٲسِو نا پران، پتہٕ ٲسۍزیو رۄبس کران زارٕ پارٕ، "اللہم انزلہ المقعد المقرب عندک یوم القیامہ۔" رۄبا، مےٚ پوٚرُے درود نبیَس پٮ۪ٹھ، وۄنۍ چھُس ژےٚ زارٕ پارٕ کران، سُہ مقامِ محمود کٔرۍ زِ عطا، سُہ بُلند مقام کٔرۍ زِ عطا محشر کِس میدانس اندر محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ فرمووُکھ، ییٚمۍ یہِ دعا موٚنگ، درود پرنہٕ پتہٕ، "وجبت لہ شفاعتی"، وٲجِب چھُ مےٚ پٮ۪ٹھ تٔمِس کرِ شفاعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُس، روزِ محشر ییٚلہِ تُلن حمدٕچ لوا۔ لوا چھِ ونان جنڈس۔ حمدُک جنڈا آسہِ دستِ مبارکس سۭتۍ محمد صلی اللہ علیہ وسلم۔ روزِ محشر ییٚلہِ تُلن حمدٕچ لوا، پتہٕ پکنکھ شان بڑِ بڑِ انبیاء۔ سٲری انبیاء آسن پتہٕ پتہٕ محمد صلی اللہ علیہ وسلم۔ روزِ محشر تٔمۍ سٕنٛزٕے اُمید چھم، تٔمۍ سٕنٛزٕے اُمید بس جاوید چھم۔ مولوی صٲب دپان، تٔمۍ تہِ کۭژاہ محنت چھِ کٔرمٕژ۔ واللہ، بہٕ اوسُس شُپین واریاہس کالس واز پران۔ دۄن ترٛٮ۪ن ؤرین اوسُس بہٕ ٹاکہٕ مسجد تتہِ۔ پتہٕ اوسُس بہٕ تِمن نِش بوزان تتہِ مٔنٛزۍ سٹوری مولانا انور رحمت اللہ علیہ سٕنٛز۔ دوٚپُکھ، تٔمِس اوس اکھ نیٚچوٗ مولانا عبدالرشید علیہ رحمہ۔ لۄکٹٮ۪ن بچن تِمن دۄہن ٲس شِتٕلۍ نیران۔ وٕچھِو، عقیٖدٕ کوٗتاہ گژھِ درُست آسُن یتھ دعوتس سۭتۍ پنُن پان منسلک تھاون وٲلِس۔ شِتٕلۍ ٲس نیران تِمن دۄہن بچن۔ اکثر بچہِ گُزرے تِم شِتلہِ وٲلۍ۔ کانٛہہ کانٛہہ بچو یُس رۄبس بچاوُن اوس۔ یِمن تہِ درٛاے أمِس بچس شِتٕلۍ۔ ییٚلہِ اورٕ آو یوت اَکہِ دۄہ گرٕ، گرِ دوٚپُس گرِکیو، "ہاں، چھُکھ دۄہس آسان اور، ساروٕے نی بچہِ ڈاکٹر نِش، دوا کوٚرُکھ، یہِ بچہِ نِزِہن، یہِ چھُ مرنس تیار، یہِ نِزِہن ڈاکٹرس نِش۔" ییٚلہِ کالہٕ تہِ ووٚن ہٮ۪س، صُبحس تہِ ووٚن ہٮ۪س، بیٚیہِ دۄہ تہِ ووٚن ہٮ۪س، بیٚیہِ دۄہ تہِ ووٚن ہٮ۪س، دَپان مولانا انور شُپیانی علیہ رحمہ دوٚپُکھ، "اچھا، آز نِمن بیٚیہِ ڈاکٹرس نِش۔ دِیِن سا بچہِ یوٗرۍ۔" تُلُن ژادرِ منٛز، درٛاو۔ تَتہِ چھُ ریٚمبہِ آڑٕ وسان شُپین پیٚٹھۍ کِنۍ۔ ریٚمبہِ آڑٕ دٔریاو۔ أتھۍ دٔریاو بٔٹھِس پٮ۪ٹھ واتنووُن، کٔڑنَس پَلو نٮ۪بر، ژادر تھٲوٕن پتھر، یہِ وولُن ننٛگے اَتھ ریٚمبہِ آڑس منٛز۔ ریٚمبہِ آڑس منٛز وولُن، آبہٕ سۭتۍ چھوٚلُن یِم زخم زٕلنِس۔ شِتلہِ ہٕنٛدۍ یِم زخم ٲسۍ، یِم زٕلنس، آب موٚتھنس صحیح، رۄبس کوٚرُن زارٕ پارٕ، نٮ۪مازا پٔرِتھ، دوٚپنس، عرشہِ والے، لُکو نی دُنہِکٮ۪ن ڈاکٹرن نِش، مےٚ اوٚن چانہِ دربار، مےٚ موٚتھُس چونُے دوا، یوٗتاہ مےٚ خۄش گوٚو، تیوٗتاہ موٚتھ مےٚ، شفا دِنہٕ وول چھُکھ وۄنۍ ژٕے۔ آو۔ گرِکیو دوٚپُس، "نیوٗتھا ڈاکٹرس؟" دوٚپنکھ، "نیوٗم۔ ڈاکٹرا چھُم وُچھمُت، مگر تیُتھ ڈاکٹرا نہٕ۔ تٔمۍ دوٚپ، متھُس دوا، یوٗتاہ خۄش چھُے تیوٗتاہ۔ وۄنۍ چھُ شفا تٔمِسٕے تام۔ مےٚ تام چھُنہٕ وۄنۍ شفا کینٛہہ، دوا موٚتھُم مےٚ أمِس۔" اور تواریخ گواہ ہے، شِتلہِ وٲلۍ یِم بلے، تِمن روٗد شِتلہِ داغ۔ مولانا عبدالرشید علیہ الرحمت اوس پر شِتلہِ داغ۔ بلیووُے یوت نہٕ، شِتلہِ داغ تہِ روٗدُس نہٕ۔ یہِ اوس تٔمِس بھروسہٕ رۄبِ کائناتس پٮ۪ٹھ۔ یہِ اوس ایمان۔ بہٕ وَنہٕ نہٕ ڈاکٹر نِش چھُنہٕ گژھُن دواہَس، مگر تٔمِس اوس ایمان یہِ۔ دوٚپُن، شفا دِنہٕ وول چھُ ذاتِ ذوالجلال حضرت اللہ۔ یِہوٚے مولوی صٲب دَپان، شُکرِ للہ گوٚو مُرادے دِل تمام، بر رسول اللہ بویِن صد لکھ سلام۔ واتن بے شمار درود و سلام بر ذات اقدس محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ حمد و ثنا تہٕ درود و سلام پتہٕ آیہ کریم پٔر مےٚ، "من عمل صالحا من ذکر او انثی وهو مؤمن فلنحیینہ حیاة طیبہ ولنجزینہم اجرہم باحسن ما کانوا یعملون۔" از یتھ پُرفتن دورس اندر چھِ سٲری پریشان، کانٛہہ زن ونہِ بہٕ چھُس نہٕ، از چھِ سٲری پریشان۔ یوٗتاہ وٕنکٮ۪ن زینان چھِ زیادٕ، تیوٗتاہ چھُنہٕ قرار کینٛہہ۔ رژھا کوٚر حالاتو تہِ، رژھا کوٚر رسم رواجو، ہنا کٔر بدعتو، ہنا کوٚر فتنہٕ فسادن، یُس وٕنکٮ۪ن اَسہِ ژۄپٲرۍ چھُ نظرِ گژھان۔ کانٛہہ دۄہ چھُنہٕ سُہ آسان نیٹس پٮ۪ٹھ ییٚلہِ نہٕ خبر چھِ یِوان، کۄلگٲمِس اندر رٔٹِکھ ژور نفر، تِمن آسہٕ ییٖژٕ بوتلہٕ کوریکس۔ پُلوٲمِس اندر رٔٹِکھ ژور نفر، تِمن اوس یوٗتاہ آفیٖن، یوٗتاہ برٛاوُن شُگر، پھلٲنۍ جایہِ رٔٹِکھ ییٖتاہ۔ تِم چھِ سٲنۍ نفر۔ محض خۄداے سٕنٛدِ خٲطرٕ بچٲوہُن پنُن عیال۔ پننٮ۪ن کورٮ۪ن کٔرِو رٲچھ، پننٮ۪ن جوانن کٔرِو رٲچھ۔ رب العالمین بیان کران، اگر ژٕ یژھان چھُکھ میون دُنیا گوٚژھ گژھُن آباد، مےٚ گوٚژھ دُنیاہس اندر تہِ خۄشحال تھاوُن رۄبِ کائنات، مےٚ گوٚژھ پگاہ آخرتس اندر تہِ گوٚژھُس بہٕ گژھُن سرخرو، تیٚلہِ چھے امہِ خٲطرٕ فارمولا۔ امہِ فتنہٕ منٛز کڑی رۄبِ کائنات، یِمو فسادو منٛز کڑی رۄبِ کائنات۔ چٲنۍ زندگی بنایہِ مزٕدار رۄبِ کائنات، مگر شرط چھُ، مسلمان مردو، مسلمان خواتینو، مسلمان ماجو، بیٚنیو، کوریو، جوانو، فارمولا کیٛاہ؟ من عمل صالحا من ذکر او انثی۔ عمل کرن والا، ژٕ جوان چھُکھا، لڑکہٕ چھُکھا، جوان کوٗر چھکھا، مسلمان مرد چھُکھا، مسلمان خاتون چھکھا۔ من عمل صالحا من ذکر او انثی۔ عمل کرن والا، ییٚلہِ ژٕ عمل کرکھ نا، وہو مومن، سۄ گژھی تابع آسٕنۍ رۄبِ کائناتس، سۄ گژھی تابع آسٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ دِ پننِس وۄتھنس دلیل، ژٕ دِ پننِس بیہنس دلیل، ژٕ دِ پننِس پۄشاکس دلیل، ژٕ دِ پننِس خاندرس دلیل، ژٕ دِ پننہِ غمی دلیل، ژٕ دِ پننِس ہمسٲیتس دلیل، ژٕ دِ پننِس کارس دلیل از رسول اللہ۔ ییٚلہِ ژٕ پنٕنۍ زندگی تابع تھاوکھ نا قرآنِ مجیدس، رۄب چھُے وعدٕ کران، وعدٕ کرن وول چھُ رۄبِ کائنات۔ فلنحیینہ حیاة طیبہ۔ اکھ کرے دنیا بہتر، ولنجزینہم اجرہم باحسن ما کانوا یعملون۔ بیٚیہِ یۄس ژےٚ عمل کٔرمٕژ آسٮ۪تھ، امیُک رُت اجر دی محشرس اندر حضرت اللہ۔ مگر شرط چھُ، ژٕ بن تابعدارِ خدا، ژٕ بن تابعدارِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ ژےٚ کوٗتاہ تابعدار چھُے بنُن؟ ژےٚ گٔیی 50 ؤری بوزان، 60 ؤری بوزان واز۔ ژٕ چھُکھ اَکہِ کَن بوزان تہٕ بیٚیہِ کَن ترٛاوان۔ ژےٚ کوٗتاہ تابعدار چھُ بنُن؟ ژےٚ کوٗتاہ فرما بردار چھُ بنُن؟ ابو سعید معلیٰ رضی اللہ تعالیٰ، بوٗزمُت آسِوٕ ناو۔ بخاری ییٚلہِ تُہۍ کھوٗلِو، 4647 حدیث نمبر، مسند احمدس اندر تہِ حدیث مبارک، بروایت ابی ابن کعب رضی اللہ تعالیٰ عنہ، تِم تہِ کرن روایت، پانہٕ بذات خود کرن روایت ابو سعید معلیٰ رضی اللہ تعالیٰ۔ فرماوان، بہٕ درٛاس اَکہِ دۄہ، گوس مسجدِ اندر نماز پرنہِ۔ بہٕ ییٚلہِ مسجدِ اندر ووتُس، نمازِ ہُنٛد ٹایم اوس نہٕ، مےٚ لٲج نماز تحیۃ المسجد، یہِ تُہۍ وُنۍ ٲسِو بوزان۔ ییٚلہِ مسجدِ اندر ژاو، نماز لٲجِن، اکھ رکعتھا پٔرٕن، یا چھُ گۄڈٕنِچ رکٲژ سجدس اندر، رکوعس اندر، یا چھُ دوٚیمہِ رکٲژ گوٚمُت کھڑا، مگر أتھۍ مسجدِ اندر چھِ بیٚیِس کُنس اندر محمد صلی اللہ علیہ وسلم۔ یہِ چھُ پننٮ۪ن یارن سۭتۍ محوِ گفتگو۔ نمازِ ہُنٛد ٹایم چھُنہٕ امہِ ساتہٕ کینٛہہ، البتہ یہِ ژاو، أمۍ پٔر تحیۃ المسجد زٕ رکٲژ۔ یہِ چھُ وُنہِ نمازِ اندرٕے، یہِ بُلوو نبی رحمت۔ آلو کوٚرہس، ابو سعد، تَلہ یوٗرۍ یہِ، ژےٚ چھُے بُلاوان محمد صلی اللہ علیہ وسلم۔ أتھۍ مسجدِ اندر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ مسجدِ اندر چھُ یہِ نماز پران۔ یِمو تہِ وُچھ نا یہِ نماز پران۔ ابو سعدس گوٚو پننہِ جایہِ خیال، دوٚپُن، نماز لٲج مےٚ پرٕنۍ، نٮ۪صٕف تہِ پٔر مےٚ۔ وۄنۍ مۄکلاوٕ بہٕ زٕ رکٲژ تہٕ پتہٕ گژھٕ، کِنہٕ نماز ژٹہٕ تہٕ گژھٕ گۄڈٕ خدمتس اندر در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ اگر اسہِ منٛز تہِ کٲنٛسہِ سوال کرن، أسۍ آسو نماز پران، اکھ رکعت چھِ پٔرمٕژ، مسجدِ اندرٕے چھِ، أسۍ تہِ دپو جلدی جلدی پرو وۄنۍ بیٛاکھ رکعت، پتہٕ یِمو در خدمت رسول اللہ۔ أمۍ تہِ دوٚپ، وۄنۍ لٲج مےٚ نماز، وۄنۍ کرٕ بہٕ جلدی، بہٕ پرٕ زٕ رکٲژ یِم۔ تی کوٚرُن۔ مۄکلایَن زٕ رکٲژ پٔرِتھ، آو در خدمت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ فرمویس، ابو سعد، ژےٚ بوٗزتھٕ میون آلو؟ دوٚپُن، بوٗزُم یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمویس، میانہِ یارا، ما منعک ان تأتی، کمیو چیٖزن رُکووُکھ میٲنِس خدمتس اندر یِنہٕ نِش؟ ژےٚ میون آلو بوٗزُتھ، ژٕ کونہٕ آکھ میٲنِس خدمتس اندر؟ دوٚپُن، نماز ٲسٕم لٲجمٕژ، اکھ رکعت ٲسٕم پٔرمٕژ، وۄنۍ ٲسٕم اکٕے پرٕنۍ۔ مےٚ دوٚپ، جلدی پر یہِ رکٲژ، پتہٕ نہ حض چھُم دُکان ترٛاوُن کینٛہہ، پتہٕ چھُم نہٕ زٔمیٖنس پٮ۪ٹھ گژھُن کینٛہہ۔ یہِ مۄکلاوٕ ہا نماز پٔرِتھ، مےٚ دوٚپ، سیوٚدُے یِم تُہنٛدِس خدمتس اندر، نماز تہِ پرٕ، بیٚیہِ یِم تُہنٛدِس خدمتس اندر۔ وٕچھِو، کوٗتاہ حساس چھُ اَسہِ روزُن۔ پننِس پننِس پانس دِمو نظر، أسۍ کتنس چھِ۔ فرموس محمد رسول اللہ صلی اللہ علیہ وسلم، ابو سعد، ژےٚ چھُتھ نا آیہِ کریم بوٗزمُت، یا ایھا الذین آمنوا استجیبوا للہ وللرسول اذا دعاکم لما یحییکم۔ مسلمانو، ییٚلہِ تۄہہِ بُلایہِ محمد رسول اللہ، پتہٕ ٲسۍزیو نہٕ چوٗنہ چرا کران، فوراً ٲسۍزیو یِوان۔ ییٚلہِ تۄہہِ بُلایہِ محمد رسول اللہ۔ ژےٚ بوٗزُتھ میون آلو، ژےٚ ٲسٕے نٮ۪ماز ژَٹٕنۍ تہٕ یُن، کیٛازِ یہِ ٲس نفل نٮ۪ماز۔ ییٖتِس کالس ژٕ بیٚیہِ روٗدُکھ میون آلو بوزٕ پتہٕ نٮ۪ماز پران، مےٚ گوٚو تشویش، مےٚ دوٚپ، وحی گٔژھ نہٕ گژھٕنۍ، ژےٚ گوٚژھ نہٕ میانٮ۪ن نافرمانن اندر لیکھُن۔ حضرت اللہ، خیرِ کثیر و برکت پتہٕ پتہٕ پکُن چھُ نبیَس، بہرِ حصولِ جنت پتہٕ پتہٕ پکُن چھُ نبیَس۔ ابو داؤد کتاب اللباس چھِ گواہ۔ ابو داؤد کتاب اللباس چھِ گواہ، مسند احمد تہِ گواہ۔ مجلس ٲس، أتھۍ مجلس اندر چھُ وعظ فرماوان محمد رسول اللہ صلی اللہ۔ یِمن کُن ترٛٲو صحابن کُن نظر، پننٮ۪ن یارن کُن۔ یِتھ پٲٹھۍ بہٕ ترٛاوٕ نظر، مےٚ چھُنہٕ کانٛہہ یار گژھان نظرِ کینٛہہ۔ یُس ییٚتہِ پروگرام وِزِ آسان اوس، مگر آز چھُم نہٕ نظرِ گژھان کینٛہہ۔ یِتھَے پٲٹھۍ ترٛٲوٕکھ نظر، اَتہِ وُچھُکھ نہٕ اکھ یار، واریاہ یار ٲسۍ نہٕ، اکھ یار پیوٚکھ یاد، یہِ اوس آسان اکثر مجلسہِ اندر۔ فرموہکھ، "فلٲنۍ یار کتہِ میون؟" یِمو دوٚپ، "کٲم حض آسٮ۪س کینٛہہ۔" خُریم رضی اللہ تعالیٰ عنہ۔ فرمویہِ، "نعم رجل خریم الاسدی۔" خریم بن فاتک، فاتک اوس أمِس مٲلِس ناو۔ اسد اوس یِمن قبیلہٕ، اوے چھِس ونان خریم الاسدی یا خریم بن فاتک۔ فرمویہِ، "نعم رجل خریم۔" خریم چھُ مےٚ سٮ۪ٹھاہ ٹوٹھ، خریم چھُ سٮ۪ٹھاہ ٹوٹھ نبی رحمت صلی اللہ علیہ وسلم۔ یِم چھِنہٕ معموٗلی الفاظ۔ صحابہٕ چھِ تشنہٕ، سانہِ خٲطرٕ گوٚژھ یِم الفاظ دۄہراوُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، نعم الرجل خریمہ الاسدی لولا طول جمہ و اسبال ازارہ۔ خریمس چھُ سٮ۪ٹھاہ ٹوٹھ تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم، مگر تٔمِس یارس چھم زٕ کمزوری، اگر سُہ تِم زٕ کمزوری تہِ ترٛایہِ، تٔمِس تھٲوِ زیادَے ٹوٹھ محمد رسول اللہ۔ زٕ کمزوری۔ أسۍ گٔے وُمبر بوزان، ریش چھُ تمام انبیاء کرامن ہٕنٛز سنت، چھُنا؟ اتھ ٹکھ دِنہٕ وول چھُ فاسق۔ اتھ ٹکھ دِنہٕ وول چھُ فاسق۔ مولانا یوسف شاہ کشمیری علیہ رحمہ پننِس تفسیرس اندر لیکھان، کٲشرِس تفسیرس اندر دپان، ییٚمۍ داڑِ ٹکھ کوٚر، سُہ گوٚو فاسق۔ أسۍ گٔے نا وُمبر بوزان، أسۍ گٔے نہٕ وۄنۍ ریش، فُل ریش تھاونہٕ خٲطرٕ تہِ تیار۔ بوٗز، بوٗز۔ فرمووُکھ، تٔمِس یارس چھِ زٕ کمزوری، اگر سُہ تِم زٕ کمزوری تہِ ترٛایہِ، تٔمِس تھٲوِ زیادَے ٹوٹھ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ صحابہٕ چھِ بوزان، صحابہٕ چھِ بوزان کلامِ محمد رسول اللہ صلی اللہ علیہ وسلم، پنٕنۍ زندگی چھِ بدلاوان۔ مجلس گٔے اختتام، سٲری یار گٔے پانس پانس، نیوٗ تشریف رسول اللہ صلی اللہ علیہ وسلم۔ أکِس یارس سمکھیو خُریم نٮ۪برٕ کنہِ گلی منٛز۔ فرمونس، ہے خُریم، یوٗرۍ۔ از اوس چون تھٮ۪کان محمد رسول اللہ۔ از اوس چٲنۍ تعریف کران۔ مےٚ ہا دوٚپ، سُہ گوٚژھ تِم الفاظ فرماوُن میانہِ خٲطرٕ۔ مگر زٕ کمزوری کرکھ چانہِ بیان۔ اگر ژٕ تِم زٕ کمزوری دوٗر کرکھ نا، ژےٚ چھُے واریاہ ٹوٹھ تھاوان محمد رسول اللہ۔ مسلمان کُس گوٚو؟ انما کان قول المؤمنین اذا دعوا الی اللہ ورسولہ لیحکم بینہم ان یقولوا سمعنا واطعنا۔ بس، مومن چھُنہٕ ونان پتہٕ، مےٚ بوٗز حدیث، نہ حض وۄنۍ پرٛژھے بہٕ گۄڈٕ مفتیَس، پتہٕ پرٛژھے بہٕ پننِس امامس، پتہٕ پرٛژھے بہٕ بٕڈِ بابس، سُہ مانہِ ما یا نہ مانہِ ما؟ اسہِ آسہٕ ستھ پیٖڑِ گٔمژٕ یی کران۔ نہیں، مومن چھُ بوزان قال اللہ و قال رسول اللہ، یہِ چھُ سمعنا و اطعنا۔ دوٚپنس، کمو زٕ کمزوری کرن بیان؟ فرمٲیس، اکھ چھُے ژےٚ گۄڈو بۄن یزار۔ سٲنِس جوانس گٔے نا وُمبر بوزان۔ مردس یُس ہن گۄڈو بۄن یزار آسہِ، بخاریُک چھُ حدیث مبارک، یہِ ہن زالٮ۪س جہنمس اندر رۄبِ کائنات۔ وُنہِ چھُنہٕ سون جوان گۄڈو ہیوٚر یزار تھاونہٕ خٲطرٕ تیار۔ دوٚپنس، اکھ ہا چھُے ژےٚ گۄڈو بۄن یزار، یہِ چھُنہٕ پسندٕے کران محمد رسول اللہ۔ دوٚپنس، بوز، مےٚ ووت قال رسول اللہ، نٮ۪صٕف پنڈلی پٮ۪ٹھ کھولُم یزار، روز گواہ، یوٚتام بہٕ زِندٕ چھُس، وۄنۍ والن نہٕ نٮ۪صٕف پنڈلی بۄن۔ مۄکلے اکھ کمزوری۔ دوٚپُن، بیٛاکھ کمزوری، دوٚپُن، بیٚیہِ حض چھُے ژےٚ مس بے تحاشا۔ بیٚیہِ چھُے ژےٚ مس بے تحاشا۔ مسلس چھِ ترٛےٚ قٕسم، کٔژ؟ اکھ گوٚو سورُے کاسُن، یتھ ٹِنہِ أسۍ ونان چھِ۔ یہِ تہِ ہٮ۪کو بضروٗرت کٔرِتھ۔ یہِ گوٚو اکھ قٕسم۔ بیٛاکھ قٕسم گوٚو ٹکھ دیُن مستس، ہنا تھاوٕنۍ، ہنا کاسٕنۍ۔ یہِ گوٚو دوٚیِم اوسط درجُک۔ بیٛاکھ گوٚو جمعہ، یتھ ونان چھِ، حدیثس اندر لفظ چھُ، لولا طول جمعہ۔ جمعہ گوٚو زنہِ ہٕنٛدۍ پٲٹھۍ مس ژھُنُن یَلہٕ۔ کرپان وِپان نہٕ۔ أمِس اوس یِہوٚے مس، أمۍ اوس زنہِ ہٕنٛدۍ پٲٹھۍ مس تھوٚمُت واریاہ زیوٗٹھ۔ یہِ کوٚر نہٕ پسند نبی رحمتن صلی اللہ علیہ وسلم۔ بیٚیہِ چھُے ژےٚ مس جمعہ، ژےٚ چھُتھ یَلہٕ ژھُنمُت زنہِ ہٕنٛدۍ پٲٹھۍ، یہِ چھُے ناپسند کران محمد رسول اللہ۔ یہِ ووٚننس نہٕ، اَسا وَلہٕ سہلٕے چھُ، وۄنۍ واتہٕ بہٕ گرٕ، گرِ کرٕ بہٕ مشورٕ، پتہٕ گژھٕ بہٕ نٲیدس نِش، پتہٕ کاسہٕ بہٕ۔ نہیں۔ تِمن ٲس پتہ، اَسہِ ووت قال رسول اللہ۔ اگر أتھۍ درمیان موت آو، یہِ کمزوری روٗز، خبر اَسہِ ما لیکھِ نبی سٕنٛدٮ۪ن نافرمانن اندر حضرت اللہ۔ دوٚپُن، میانہِ یارا، روز سا گواہ، یہِ گوٚو نٮ۪صٕف پنڈلی پٮ۪ٹھ یزار، وۄنۍ والن نہٕ توٚتام، یوٚتام بہٕ زِندٕ چھُس، یوٚتام بہٕ نٲیِد ژھانڈن، توٚتام ما لیکھم نبی سٕنٛدٮ۪ن نافرمانن اندر حضرت اللہ۔ یہِ گٔے چھُرۍ میٲنۍ، ییٚمہِ چھُرِ سۭتۍ ژَٹہٕ تیٖژ مستان، یۄس ناپسند کرن محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ تجھے اپنے آقا سے کوئی نسبت ہو نہیں سکتی کہ تو گفتار و کردار، تو ثابت و سیارہ۔ تتہِ اوس آمنا و صدقنا، تتہِ ٲس عمل، اوے فرمو ربن رضی اللہ عنہم و رضوا عنہ۔ اسہِ بوٗزُے یوت، اسہِ پوٚرُے یوت، اسہِ بوٗز تہٕ پوٚرُے یوت۔ پننہِ عملہِ دِ دلیل، پننِس پوشاکس دِ دلیل، پننِس کھٮ۪نس چٮ۪نس دِ دلیل، پننِس کماونس دِ دلیل۔ از رسول اللہ۔ ژےٚ کری دنیا تہِ آباد، آخرت تہِ آباد۔ حضرت اللہ جل جلالہ جل شانہ۔ من عمل صالحا من ذکر او انثى وهو مؤمن فلنحيينه حياة طيبة۔ عمل کرن وول یُس آسہِ سُہ، ژےٚ ووتُے قال رسول اللہ، بس، پتہٕ چھُے نہٕ ژےٚ قدم ہلاونس اجازت۔ ابو داؤد کتاب الجہاد ییٚلہِ تُہۍ کھوٗلِو، ابو داؤد کتاب الجہاد، حدیث نمبر 2627، ابو ثعلبہ خشنی رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، میون قسمت چمکو رب العالمینن۔ أکِس سفرس اندر چھُس بہٕ با محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ أکِس میدانس أکِس اندر واتۍ، اعلان کوٚر نبی رحمتن صلی اللہ علیہ وسلم، یارو کٔرِو قرار، پڑاو کٔرِو، ژوٚٹ ما کٲنٛسہِ کھیٚنۍ، ژوٚٹ کھیٚیِو، ترٛیش چیٚیِو، وضوٗ کٔرِو، ہنا کٔرِو قرار، تمہِ پتہٕ نیرو بیٚیِس پڑاوس۔ کوٚر اعلان محمد۔ رُکے صحابہ، پنٕنۍ پنٕنۍ ژوٚٹ چھِ سارنٕے سۭتۍ۔ کیٛاہ کٲنٛسہِ چھُ سۭتۍ؟ صحابہ ژۄمرٕ درٛاے یپٲرۍ، دوٚپُکھ، ہوتٮ۪ن چھِ ناگہٕ جویا، أتی کھٮ۪مو۔ یِم گٔے یپٲرۍ۔ بیٚیہِ ژۄمرٕ درٛاے یپٲرۍ، یِم گٔے بیٚیِس جایہِ۔ بیٚیہِ ژۄمرٕ درٛاے، دوٚپُکھ، ہوتٮ۪ن چھُ شِہِلہِ ہنا، أتھی بیٚہمو، أتھی کھٮ۪مو۔ یِم پھٔہلے اَتھ وادی اندر الگ الگ صحابہ۔ مگر یہِ منظر چھُ وُچھان محمد رسول اللہ۔ مُسلمانن ہُنٛد الگ الگ گژھُن چھُنہٕ پسند کران حضرت رسول اللہ۔ ایک ہی صف میں کھڑے ہو، محمود و ایاز، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ یہِ مِشن چھُ مضبوٗط، یہِ منہج چھُ مضبوٗط، یہِ تنظیٖم چھُ مضبوٗط۔ پننِس تنظیٖمس بٔرِو لول، پننِس مِشنس بٔرِو لول، مہ گٔژھِو الگ الگ۔ الگ الگ گژھُن کوٚروٕ نہٕ پسند محمد رسول اللہ۔ ژوٚٹ کھیٚنہِ حض گٔے یِم، ژوٚٹ کھیٚنہِ۔ مسجد نہ حض بنایکھ الگ۔ ادٕ کیٛاہ ژوٚٹ کھیٚنہِ گٔے الگ الگ؟ نبیَنٕے فرموو، بِہِو أڑِس گنٹس، گنٹس کٔرِو قرار۔ مگر یِم صحابہ بِکھرے اتھ وادی اندر۔ اعلان کوٚر نبی رحمتن، سٲری صحابہ أنِکھ بُلٲوِتھ۔ وادی اندرٕے چھُ ژوٚٹ کھٮ۪نَے واز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو یارو، إن تفرقكم في هذه الشعاب والأودية إنما ذلك من الشيطان۔ تۄہہِ چھا پتہ تُہۍ کیازِ بِکھریوٕ یتھ میدانس اندر؟ تُہۍ کیازِ گٔیوٕ الگ الگ؟ تُہۍ کیازِ گٔیوٕ الگ الگ ٹولہِ؟ تُہُنٛد یکجا پسند، تُہُنٛد یکجا روزُن چھُنہٕ پسند کران ابلیس، تُہُنٛد یکجا روزُن چھُنہٕ پسند کران شیطان۔ یہِ چھُ فرماوان محمد۔ ابو داؤد، کتاب الجہاد، حدیث نمبر 2627۔ تُہۍ کیٛاہ گٔیوٕ الگ الگ ژوٚٹ کھیٚنہِ؟ یا چھُ شیطان تفرق ترٛاوان؟ یکجا گٔژھِو، مُسلمان نہ چھِ الگ الگ گژھان۔ تتہِ اوسا جُرت کانٛہہ کرِ ہے کلام؟ خاموشی گٔے، خاموشی گٔے۔ ژۄپٲرۍ مجلس گٔے برخاست، کھیٚیَکھ ژوٚٹ وۄنۍ یکجا۔ سٲری چھِ سرِ مبارک بۄن کُن ترٛٲیِتھ، ناراض گوٚو محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ابو ثعلبہ خشنی رضی اللہ تعالیٰ عنہ قسم غٲیت فرماوان، رۄبہٕ سُنٛد قسم چھُم، ییٚلہِ یہِ فرمو نبی رحمتن، امہِ پتہٕ ییٚلہِ صحابہ کُنہِ جایہِ جمع ٲسۍ گژھان، تیوٗت نزدیٖک ٲسۍ أکِس اکھ بیٚہان، اگر ژادر ترٛاوہو، ژادرِ تل یی ہن۔ دپان ٲسۍ، سون الگ الگ گژھُن چھُنہٕ پسند کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ پنٕنۍ پنٕنۍ مرضی چھِ لوٗکن، ہوکُن گژھن، یوکُن گژھن، اسہِ تام چھُ واتناوُن۔ پتہٕ کُس کیٛاہ کرِ، أسۍ کیٛاہ ونو؟ پنٕنۍ پنٕنۍ مرضی چھِ لوٗکن، ہوکُن گژھن، یوکُن گژھن، مگر اسہِ چھُ تمنا أسۍ گژھو سویے رسول محترم صلی اللہ علیہ وسلم۔ چِٹھۍ آیہِ ٲدۍ، 5-10 مِنٹ گٔے علاوٕ تہِ۔ ٹایمٕچ چھِ کٔمی۔ مےٚ چھِ ییٚتہِ اُستاد پنٕنۍ محترم، پنٕنۍ رفیٖق محترم غلام نبی پرے صٲب۔ یِمن تہِ دِمو ٹایم۔ رۄبس کرو زارٕ پار، رب العالمیٖنہ۔ أسۍ کینٛژھا کم زیادٕ چھِ پران، یہِ تھٲیزِ قبوٗل پننہِ دربار۔ رب العالمیٖنہ، ریاکٲری نِش بچاو، دِکھاوٹہٕ نِش بچاو۔ رب العالمیٖنہ، اَسہِ ہاو توحیٖدُک بہار، اَسہِ ہاو سُنتُک بہار۔ أسۍ چھِ واریاہ بیمار، رۄبا شفاء عاجل کَرُکھ عطا، شفاء کامل کَرُکھ عطا۔ بہٕ چھُس پانہٕ بیمار، گرِ چھِ وٲلۍ تہِ بیمار، رب العالمیٖنہ، گرِ چھِ بچی تہِ بیمار۔ رۄبا تمام بیمارن ہٕنٛدِ خٲطرٕ چھِ منٛگان، اذهب الباس رب الناس واشف انت الشافي لا شفاء الا شفاؤك شفاء لا يغادر سقما۔ مےٚ چھِ پنٕنۍ ناظمِ نشر و اشاعت تحصیل فیصل سۭتۍ محمد امین صٲب، مےٚ چھُ آرگنائزر پننہِ تحصیلٕکۍ محمد اکبر صٲب پانس سۭتۍ، پنٕنۍ رفیٖق چھِ میٲنۍ کوکا صٲب چھُ، افضل صٲب چھُ، محترم غلام نبی پرے صٲب چھِ، یا یِم ہدایت صٲب چھِ، فرحت صٲب چھِ، یہِ چھُم غلام رسول صٲب، رب العالمیٖنہ، یِم چھِ واللہ کُنہِ جایہِ چھُکھ آلو گژھان، راتھ کیُتھ نیران۔ یِم تُہۍ ونان ٲسِو، یِم آسن کرور پوت رۄپیہِ زینان، یِمن آسہِ پھٔتۍ پھِرے تتہِ، واللہ دیٖنٕچ خدمت کرنہٕ خٲطرٕ نیران۔ دپان اگر کٲنٛسہِ تام یہِ صاف کتھ واتہِ ہے، سانہِ خٲطرٕ بنہِ ہے یہِ، اَسہِ تہِ کرِ ہے رستگار ذاتِ ذوالجلال حضرتِ اللہ جل شانہ جل ذکرہ۔ رب العالمیٖنہ، یِہنٛز یہِ کٲوِش تہِ کر پننہِ دربارُک قبوٗل۔ رب العالمیٖنہ، یِہنٛز یہِ کٲم کر پننہِ دربارُک قبوٗل۔ یِہنٛدٮ۪ن صغیٖر و کبیٖر گۄناہن کر مغفرت، سانٮ۪ن صغیٖر و کبیٖر گۄناہن کر مغفرت۔ یِم ییٚمہِ عالمہٕ گٔے رب العالمیٖنہ، تِمن کر توڑُک عالم بہتر، جنت الفردوس کرُکھ عطا، لرِ لرِ کرُکھ جنت عطا، لرِ لرِ کرُکھ جنت عطا۔ رب العالمیٖنہ، لرِ لرِ کرُکھ جنت عطا۔ رب العالمیٖنہ، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، کلمہ معظم تھٲیزِ در زبان، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔